جزاكم الله أحسن الجزاء وخير الجزاء في الدارين وأحسن الجزاء في الدارين۔ اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، تمہیدات، تہلیلات، تسبیحات، ییٚمۍ رب العالمینن أسۍ بیٚیہِ اکہِ پھِرِ یتھ عظیم جامعس اندر یِنُک توفیق عنایت کوٚر تہٕ مےٚ ناچیزس دیُتُن تۄہہِ برونٛہہ کنہِ کھڑا گژھنُک توفیق۔ اللہ تعالیٰ بوٗزِن سون ییٚتٮ۪ن جمع گژھُن، کٔرِن پننہِ بارگاہہِ اندر قبول۔ یۄس اَسہِ بے ادبی گٔے مسجد اژان اژان، مسجد منٛز بیٚہوان بیٚہوان، یا اللہ، سۄ بے ادبی کر اَسہِ نِش معاف۔ یا اللہ، تمام گۄنہن کر معاف۔ تہٕ بیٚیہِ ٲسِن بے شمار درود و سلام آقائے دو جہاں، سرور کائنات، فخر موجودات، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلمن ہٕنٛدِس ذاتِ اطہرس پٮ۪ٹھ۔ اور امہِ پتن کٔر مےٚ بیٚیہِ تہِ سُہ تِمے آیاتِ بینات تُہنٛدِس خدمتس اندر تلاوت، یِم مےٚ پٔتمِس خطبس اندر تلاوت کٔرۍ۔ در شانِ اقدس حضرت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ تِکیازِ عرس مبارک کہِ ایام چھِ چلان سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ ہٕنٛدۍ، تو لہذا أسۍ تہِ کرو کوٗشش، أسۍ تہِ گژھِ یِہنٛدٮ۪ن گداگرن منٛز شٲمِل گژھٕنۍ۔ کیازِ صدیق اکبر سُنٛد بنیو، سُے بنیو رسول رحمتن ہُنٛد۔ چلو، اتھ پٮ۪ٹھ کرو برونٛہہ کُن کتھ۔ یُس مٹہِ ہوٚت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، تٔمۍ سٕے ہیٚیہِ قیامتس اندر مٹہِ جناب محمد، اور ییٚمِس مٹہِ ہیٚیہِ محمد رسول اللہ، تٔمۍ سٕے ہیٚیہِ مٹہِ ذاتِ ذوالجلال حضرت اللہ۔ اللہ تعالیٰ دِیِن نجات۔ یُس نبی سٕنٛدِ بارگاہ منٛز رد یی کرنہٕ، اگر تٔمۍ خبر کۭتیاہ فرض تہٕ نفل پٔرمٕتۍ آسن، مگر ییٚمِس رد کرِ میون نبی، تٔمِس ہیٚکہِ نہٕ خدا قبول کٔرِتھ کُنے صورتس اندر۔ تہٕ بہرحال، بارگاہِ مصطفیٰ صلی اللہ علیہ وسلمُک مقبول بننہٕ خٲطرٕ چھُ گۄڈٕ مقبول بنُن صحابن ہُنٛد، نبی صٲبنٮ۪ن یارن ہُنٛد۔ یُس نبی صٲبنٮ۪ن یارن ہُنٛد وفادار آسہِ، تٔمۍ سٕنٛزٕے وفادٲری کرِ قبول محمد۔ اور یارو منٛز چھُ گۄڈٕنیُک یار سیدنا صدیق اکبر، حضرت سیدنا ابا بکر صدیق، صدیق اکبر رضی اللہ تعالیٰ عنہ۔ تو لہذا یُس أمۍ سُنٛد بنہِ، یُس أمۍ سٕنٛدِ بارگاہہِ منٛز قبول گژھِ، تٔمۍ سٕے کرِ قبول محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ الحمدللہ، أسۍ چھِ اہل السنہ والجماعہ، أسۍ چھِ زانان صحابن ہُنٛد تہِ مقام، أسۍ چھِ زانان اہل بیتن ہُنٛد تہِ مقام، أسۍ چھِ زانان ساری صحابہ ٲسۍ برحق، پٔزۍ تہٕ ہدایت یافتہ۔ تہٕ تمام صحابیو منٛز چھُ گۄڈٕنیُک نمبر، اول نمبر سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ تہٕ پٔتِم خطبہٕ تھوڑا بہت یاد پاوو بیٚیہِ، ییٚمہِ اعتبار أسۍ وٕچھو، تَمہِ اعتبار چھِ اولیت سیدنا صدیق، چاہے سُہ محبتُک مقام ٲسۍتن، چاہے سُہ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز خرٕچ کرنُک مقام ٲسۍتن، چاہے سُہ رۄب رٲضۍ کرنُک مقام ٲسۍتن، ییٚمہِ اینگلہٕ أسۍ وٕچھون، تَمہِ اینگلہٕ چھُ اولیت میٖجمٕژ کٔمِس؟ سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ تو لہذا ظٲہری خلیفہٕ تہِ چھُ سیدنا صدیق اکبر تہٕ باطنی خلیفہٕ تہِ چھُ سیدنا صدیق۔ ظٲہری طور تہِ چھُ اول نمبر حٲصِل سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، تہٕ باطنی طور چھُ اول نمبر حٲصِل بعد از جناب محمد رسول اللہ، اول نمبر صحابو منٛز سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ تہٕ بہرحال، بیٚیہِ تہِ کرو تِمے آیات بینات تُہنٛدِس خدمتس اندر بیٚیہِ اکہِ پھِرِ تلاوت۔ وسيجنبها الأتقى الذي يؤتي ماله يتزكى وما لأحد عنده من نعمة تجزى إلا ابتغاء وجه ربه الأعلى ولسوف يرضى۔ یعنی ییٚمہِ ساتہٕ أسۍ وٕچھو، یُس یہِ تقریر رۄبن کوٚر در شانِ اقدس سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، یعنی اتقیٰ کِس مقامس، اکھ گوٚو تقویٰ، متقی آسن واریاہ کائناتس اندر، واریاہ آسن تِم یِمو رۄب سُنٛد تقویٰ کوٚر حٲصِل، رۄب سُنٛد خوف یِمن دِلس اندر گوٚو، یِمو تزکیہ نفس کوٚر، یِمن تقویٰ گوٚو حٲصِل رۄب سُنٛد، رۄب سُنٛد خوف گوٚو حٲصِل۔ مگر اتقیٰ، تمام متقین ہُنٛد سردار۔ اتقیٰ لفظ یُس چھُ، یہِ چھُ تمام متقین ہُنٛد سردار۔ یعنی اتقیٰ لفظ، تقویٰ منٛز ساروی کھۄتہٕ تھوٚد مقام۔ متقیو منٛز ساروی کھۄتہٕ تھوٚد متقی تہٕ تھوٚد مقام حٲصِل کرن وول سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ یعنی أمِس یہِ مال کوٚر رۄب سٕنٛدِ وَتہِ اندر خرٕچ۔ غلام آزاد کرنہٕ خٲطرٕ۔ تہٕ کینٛہہ مُفسریٖن چھِ لیکھان یہِ تہِ، دَپان، یہِ نسا اوس نہٕ اَکُے غلام کینٛہہ۔ اکثر کٔرۍ أمۍ پننہِ مالہٕ سۭتۍ غلام آزاد۔ اَکہِ دۄہ کوٚر پنٕنۍ باب صٲبن عرض، ابو قحافہ رضی اللہ تعالیٰ عنہ، تِمو تہِ اوٚن پتہٕ ایمان۔ تہٕ بہرحال، أمۍ فرمو اَکہِ دۄہ، دوٚپُس، اگر ژےٚ وۄنۍ شوق چھُے غلامٕے آزاد کرنُک، کٲشِر پٲٹھۍ وَنوس، اگر ژےٚ أتھۍ رگہِ منٛز زُو چھُے، اُکنُے چھُے گوٚمُت، ژٕ چھُہن کُنہِ جایہِ وٕچھان غلام تہٕ ژٕ چھُکھ گژھان أمِس آزاد۔ اگر ژےٚ وۄنۍ یِہوٚے کوٗشِش چھِ چٲنۍ، تیٚلہِ کٔرۍ زِہن کم از کم سُہ غلام آزاد یُس پگاہ کامہِ ژےٚ بکار لگی، یُس طاقتور آسہِ ہے۔ ہاں، یُس طاقتور آسہِ ہے۔ ژےٚ چھُے مال خرچ کرنُے، غلام چھُے ژےٚ مٔلۍ ہیوٚنُے۔ کم از کم کرتن قوی طاقتور غلام آزاد، تاکہِ امہِ پتہٕ ییٚلہِ سُہ آزاد کرہن أمِس ظٲلمس نِش، کٲفرس نِش، امہِ پتہٕ انہن پننِس خدمتس اندر، یہِ کرِ واریاہ زیادٕ کٲم، باغس منٛز کرِ کٲم، گرس منٛز کرِ کٲم، واریاہ ہٮ۪کن وول آسہِ، کٲم کرن وول آسہِ، طاقتور آسہِ۔ مگر یِمو کوٚر عرض، بابا، بہٕ چھُسکھ نہٕ غلام کران آزاد، یِم کرن مےٚ کٲم۔ اتقا لفظ چھُنہٕ ہُٹمُٹ میلان کینٛہہ۔ اکھ گوٚو تقوا، یتھ منٛز ژےٚ پنُن غرض آسی۔ ہاں، یتھ منٛز ژےٚ پنُن غرض آسی۔ اکھ تقوا گوٚو یہِ کہِ ژٕ چھُکھ جنت حٲصِل کرنہٕ موٗجوٗب کران عبادت۔ ژےٚ چھُے جہنمُک واز ییٚلہِ ژٕ بوزکھ، ژےٚ چھُے اوٚش وسان۔ یوٗت کال اگر نہٕ ژٕ نماز پرکھ، مگر جہنمُک واز بوٗزِتھ چھُکھ ژٕ ضروٗر نماز پران۔ مگر یہِ عبادت چھُنہٕ، یِم رۄبس سۭتۍ رٔلِتھ چھِنہ آسان، دپان، نہ، یہِ چھِنہٕ عبادت کران۔ کُس یی ژےٚ کُن بے غرضے کس آسہِ دِلس تیٖژ وُسعت۔ اور یِمو منٛز چھُ سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ نمبر گوٚو گۄڈٕنیُک سوال، أمۍ ہیٚتۍ یِم غلام اَمہِ موٗجوٗب مٔلۍ، یِمن سۭتۍ چھِ کینٛہہ پرسنل معاملات، خبر کٲنٛسہِ ما چھُ کانٛہہ احسان کوٚرمُت، توے چھُ یہِ پنُن مال تُلان، یِمن غلامن کران آزاد۔ سُہ چیٖز تہِ کوٚر رۄبن رد، دوٚپُن، نہ، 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 یہِ چیٖز مہٕ ؤنِو، یہِ چھُنہٕ مقصد ابو بکر صدیقس۔ أمِس چھُنہٕ بلال حبشیَس سۭتۍ کٕہٕنۍ تہِ پرسنل کانٛہہ تعلقات کینٛہہ۔ گوٚو احسان چھُنہٕ بلال حبشیَن أمِس پٮ۪ٹھ کوٚرمُت کینٛہہ، یا یِم تہِ غلام أمۍ آزاد کٔرۍ، أمِس چھُنہٕ کانٛہہ پرسنل میٹر کینٛہہ، أمِس چھُنہٕ کانٛہہ ذٲتی کانٛہہ مفاد اَتھ منٛز کینٛہہ، یا کٲنٛسہِ چھُس کانٛہہ احسان کوٚرمُت، اَمہِ موٗجوٗب چھُ یِمن آزاد کران، نہیں، اَمہِ موٗجوٗب نہٕ کینٛہہ۔ تہٕ ییٚتٮ۪ن یُس وۄنۍ یہِ معاملہٕ برونٛہہ کُن آو، ییٚمِس بابہٕ صٲبن فرموونس، دوٚپنس، وۄنۍ ہیٚزِ کم از کم سُہ غلام یُس ژےٚ کامہِ بکار لگہِ، یُس ہٮ۪کن وول آسہِ ہے، طاقتور آسہِ ہے، مضبوٗط آسہِ ہے، قوی آسہِ ہا۔ أمۍ اَتھ تہِ کوٚرُن عرض پننہِ زبانہِ مُبارکہٕ سۭتۍ، فرمونس، بابا، بہٕ چھُسکھ نہٕ یِم اَمہِ موٗجوٗب آزاد کران کہِ یِم کرن مےٚ سخت کٲم میٲنِس گرس منٛز، یِم کرنم کامہِ منٛز مدد۔ بلکہِ مقصد چھُ یی، مےٚ گژھِ رٲضۍ گژھُن ذاتِ ذوالجلال حضرت اللہ، یعنی طاقتور غلامن ہٮ۪ن کۭتیاہ مٔلۍ، مگر کمزورن ہیٚیہِ نہٕ مٔلۍ۔ ہاں، طاقتورن ہٮ۪ن سٲری مٔلۍ، امہِ لالچہِ کہِ یِم کرن سانٮ۪ن گرن منٛز، مگر کمزورن ہیٚیہِ نہٕ مٔلۍ۔ کمزور دپان، اگر یِم مٔلۍ ہٮ۪موکھ، یِم کیٛاہ کرن سانٮ۪ن گرن منٛز؟ تۄہہِ چھو تران کتھ فکرِ؟ تتھ چیٖزس چھِ سٲری مٔلۍ ہٮ۪وان، یتھ نِش فٲیدٕچ اُمید، مگر یتھ چیٖزس لُکھ ٹھُکراوان، یہِ لگہِ نہٕ وۄنۍ کُنے، أمۍ چھِ پنٕنۍ سٔروِس دِژمٕژ۔ أمِس چھُنہٕ کٕہٕنۍ پُرسانہِ حال آسان، مگر أمِس چھُ پُرسانہِ حال محمد رسول اللہ۔ یہِ اوس مزاج شناسی محمد عربی صلی اللہ علیہ وسلم۔ میون نبی اوس کمزورن ہُنٛد خیال کران۔ توے دوٚپُن، کیازِ أمۍ سُنٛد اوس نا ہر کانٛہہ مقصد۔ پٔتِم پٲیِو بیٚیہِ تہِ یاد، پٔتمِس خطبس منٛز وَنے مےٚ اکھ کتھ، یۄس عمل یہِ کرِ ہے، أمِس اوس اتھ منٛز آسان مقصد، مےٚ گژھِ رٲضۍ گژھُن محمد۔ پروانے کو شمع، بلبل کو پھول بس، مگر صدیق کے لیے ہے اللہ کا رسول بس۔ یِتھ پٲٹھۍ پروانس چھُ بس آسان چاہت کہِ بہٕ گوٚژھُس شمع لبُن، اتھ شمعس پتہٕ پتہٕ أنٛدۍ أنٛدۍ کرٕ بہٕ گتھ تہٕ پنُن پان زالہٕ۔ یِتھے پٲٹھۍ چھُ بُلبُل آسان یتھ تلاشس منٛز۔ یہِ چھُ صُبحٲے نیران کائناتس سٲر کرنہِ۔ یہِ چھُ دپان، کُنہِ جایہِ آسہِ نا کانٛہہ گُلِستانا، کُنہِ جایہِ آسہِ نا کانٛہہ باغا، أتھۍ منٛز کرہا بہٕ دۄہس سٲر۔ فرماوان یِتھ پٲٹھۍ یِمن چیٖزن چھُ پننہِ پننِس محبوب سُنٛد تلاش، یِتھے پٲٹھۍ چھُ تلاش سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ تِمن عملن ہُنٛد۔ یۄس عمل یہِ کرِ، اتھ منٛز چھُ أمِس یی تلاش کہِ مےٚ گژھِ گژھُن رٲضۍ محمد۔ أمِس چھُ فِکرِ توٚرمُت، میون نبی چھُ کمزورن ہُنٛد خیال کران، توے چھُ أمۍ پنُن مقصدٕے بنوومُت، أزکہِ پٮ۪ٹھ ہٮ۪مکھ بہٕ کمزور غلام مٔلۍ۔ أزکہِ پٮ۪ٹھ ہٮ۪مکھ بہٕ کمزور غلام مٔلۍ۔ وسيجنبها الأتقى۔ اور یُس یہِ سعی کران چھُ، یُس یہِ کٲم کران چھُ، یُس یہِ عمل کران چھُ، یُس یہِ مٲلی عبادت چھُ کران، اتھ منٛز چھُ مقصد یہِ واتناو امہِ مقام سۭتۍ، امہِ کامہِ سۭتۍ ربن اتقی کِس مقامس پٮ۪ٹھ، اتقی کِس مقامس پٮ۪ٹھ۔ وۄنۍ نہٕ تقوی یوت کینٛہہ، اتقی۔ أمۍ چھِ سٲری طرف ترٛٲومٕتۍ، أمۍ چھُ اَکُے طرف روٚٹمُت، مےٚ گژھِ رٲضۍ گژھُن محمد رسول اللہ۔ اور یِہوٚے چھِ وَتھ رٲضۍ کرنٕچ ذاتِ ذوالجلال حضرت اللہ۔ رۄب چھُنہٕ گژھان یِتھَے پٲٹھۍ رٲضۍ کینٛہہ، اَمہِ خٲطرٕ چھُ وَتہٕ، اَمہِ خٲطرٕ چھُ رۄبَن بنوومُت محمد رسول اللہ۔ یُس میٲنِس نبیَس رٲضۍ کرِ، تٔمۍ سٕے گژھِ رٲضۍ ذاتِ ذوالجلال حضرت اللہ۔ تو لہذا چھُ أمۍ مقصد یہِ بنوومُت پَنُن یِہوٚے۔ وسيجنبها الأتقى الذي يصلى النار الذي يؤتي ماله يتزكى۔ یُس یہِ مال چھُ کران تزکیہ نفسہٕ خٲطرٕ خرٕچ رۄب سٕنٛدِ بارگاہہِ منٛز، اتھ چھُنہٕ کانٛہہ مقصد، اتھ چھُنہٕ کانٛہہ پرسنل میٹر کینٛہہ۔ اور کیٛاہ کوٚرُن وۄنۍ مٲلِس عرض؟ دوٚپُس، بابا، بہٕ چھُس نہٕ ییٚمہِ موٗجوٗب یہِ کران کہِ بہٕ کرکھ یِم غلام آزاد، کہِ یِم لگن یِم کامہِ بکار۔ لُکو کٔر کتھ یہِ، یِمن سۭتۍ چھُ پرسنل کینٛہہ غرض۔ شاید چھُس یِمو غلامو کیٛاہ تام مدتھا کوٚرمُت، کیٛاہ تام احسان چھُس یِمو کوٚرمُت، توے چھُ یوٗتاہ مال دِتھ۔ اگر یہِ مال یہِ کُنہِ بزنسس منٛز ترٛاوِ ہے، یہِ لبہِ ہے سٮ۪ٹھاہ منافع، سٮ۪ٹھاہ نفع۔ مگر بزنسس دِژ أمۍ لتھ، دوٚپُن، مےٚ چھُ اکُے بزنس، سُہ گوٚو بہٕ کرن غلام آزاد، بہٕ کرکھ غلام آزاد۔ اور اتھ کرِ لُکو کتھ، اتھ کرِ لُکو کہِ تیٚلہِ آسہِ یِمو غلامو کُنہِ دۄہ أمِس کانٛہہ نتہٕ کانٛہہ مدد کوٚرمُت یا کانٛہہ نتہٕ کانٛہہ کٲم آسہِ یِہِنٛدِ دٔسۍ درٛامٕژ۔ رۄبن دوٚپنس، اے صدیق اکبر، ژٕ کر ژھۄپہٕ، ژےٚ کٔرٕتھ میانہِ خٲطرٕ کٲم، لہذا چانہِ خٲطرٕ دِمہٕ بہٕ جواب پانے۔ یعنی اگر أسۍ یِمن آیاتن ونو نا کہِ یہِ دیُت رۄبن خطبہٕ در شانِ اقدس سیدنا صدیقی، کانٛہہ مبالغہ چھُنہٕ کینٛہہ۔ اور رۄب سُنٛد فرمان چھُ، رۄب سُنٛد بیان چھُ، رۄبن چھُ عظمتٕے کٔرمٕژ یِمن آیاتن منٛز بیان، عظمت سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ۔ وما لأحد عنده من نعمة تجزى۔ چھُنہٕ بدلہٕ کُنہِ جزا خٲطرٕ یہِ چیٖز کران کینٛہہ۔ یہِ چھُنہٕ بدل کُنہِ فٲیدٕ خٲطرٕ یہِ چیٖز کران کینٛہہ۔ تیٚلہِ کُس فٲیدٕ چھُ أمِس مقصد؟ تیٚلہِ کیٛاہ مقصد چھُ أمِس؟ إلا ابتغاء وجه ربه الأعلى۔ یہِ چھُ سورُے کران یہِ بس کہِ مےٚ گژھِ رٲضۍ گژھُن ذاتِ ذوالجلال حضرت اللہ۔ وۄنۍ ؤنِو تُہۍ ییٚتٮ۪ن کہِ رضایہِ مصطفیٰ ہٕچ کتھ کیٛازِ چھِ ییٚتٮ۪ن یِوان پتہٕ منٛزٕ؟ تِکیٛازِ یہِ سٲری چھِ ایمان وٲلۍ یہِ کتھ زانان، مصطفیٰ گوٚو رٲضۍ، سۄے چھِ بشارت، سۄے چھِ گارنٹی کہِ رٲضۍ گوٚو ذاتِ ذوالجلال حضرت اللہ۔ اور یُس امہِ دربارٕ منٛز گوٚو رد، تِمن چھنہٕ پتہٕ گارنٹی، تِمن چھنہٕ گارنٹی کینٛہہ۔ تِکیٛازِ وۄنۍ چھُنہٕ مےٚ سُہ موضوع وٕنکیٚنَس، اگر بہٕ تۄہہِ وَنہٕ کہِ مُنافِق تہِ ٲسۍ عمل کران، مُنافِق تہِ ٲسۍ حج کران، مُنافِق تہِ ٲسۍ کُنہِ ساتہٕ جہادس نیران، تِم تہِ ٲسۍ مالِ زکوٰۃ کُنہِ ساتہٕ دِوان، مگر چوٗنٛکہِ تِہنٛدٮ۪ن دِلن منٛز اوس نفاق، تِہنٛدٮ۪ن دِلن منٛز اوس حسد، ییٚمہِ حسدٕ سبب سٲرٕے تِہنٛز عمل گٔے ضایع۔ تِم کٔرۍ نہٕ رۄبن قابلِ قبوٗل۔ تِمو ٹھُکرو، یعنی تِم بنے بے ادب نبی سٕنٛدِ بارگٲہٕکۍ۔ بس ییٚلہِ تِم اَمِکۍ بے ادب بنے، رۄبن دوٚپنکھ، اگر تُہۍ میانہِ دربارٕکۍ بے ادب ٲسِو بنیمٕتۍ تہٕ مُمکِن اوس بہٕ دِمہٕ ہا تۄہہِ توبہٕ کرنُک موقعہٕ۔ بہٕ دِمہٕ ہا تۄہہِ توبہٕ کرنُک۔ مگر تُہۍ گٔیِو تمہِ بارگٲہٕکۍ بے ادب۔ ان تحبط اعمالکم وانتم لا تشعرون۔ ییٚلہِ امہِ دربارُک کانٛہہ بے ادب گژھِ، گۄڈٕنیتھ چھُ گۄڈٕنیُک سزا تٔمِس، تٕہنٛز عملہٕ چھِ گژھان برباد۔ وانتم لا تشعرون، دوٚیِم سزا چھُ یہِ کہِ تِمن چھُنہٕ مرنہٕ کِس دمس تام توبُک توفیق رۄب دِوان۔ توبہٕ کرِ سُے ییٚمِس پننٮ۪ن گۄنہن پٮ۪ٹھ ندامت گژھِ، کیازِ الندم توبہ، ندامتٕے گوٚو توبہٕ۔ مگر یُس انسان دپہِ بہٕ ہسا چھُس نیکی کران، أمِس چھُنہٕ شعوٗر میلان غلطین ہُنٛد، أمِس چھُنہٕ تمیٖزٕے حٲصِل گژھان کہِ شور چھُ غلطی کران۔ تہٕ یِمن بے ادبن تہِ چھُ یِہوٚے معاملہٕ۔ یِم چھِ دپان أسۍ حظ چھِ نماز تہِ پران، أسۍ حظ چھِ ذِکرِ خدا تہِ کران، أسۍ حظ چھِ مسجد تہِ بناوان، أسۍ حظ چھِ حج بیت اللہ تہِ کران، مگر یِمن چھُ آسان عملن سوٗر گوٚمُت، ییٚمہِ وجہ کہِ یِم چھِ آسان نبی سٕنٛدِ بارگاہٕکۍ بے ادب بنیمٕتۍ۔ یہِ بے ادبی چھنہٕ یِمن اتھِ یِوان۔ یہِ چھُ رۄب سُنٛد دوٚیِم سزا۔ گۄڈٕنیُک سزا کہِ یِم کرِمژ عملہٕ تِم ضایع گژھنہِ۔ دوٚیِم سزا کہِ یِم ضایع گٔژھِتھ چھُ انسان بیدار گژھان، بیدار گژھان۔ ییٚلہِ نہٕ بیدارٕے گوٚو، توبہٕ کتہِ کرِ؟ تۄہہِ چھُو تران کتھ فکرِ؟ ییٚلہِ نہٕ بیدارٕے گوٚو، توبہٕ کتہِ کرِ؟ تو لہذا گُستاخِ رسوٗلس چھِ زٕ سزا بٔڑۍ۔ گۄڈٕنیُک کہِ کرِمژ سارے عملہٕ ضایع، دوٚیِم برونٛہہ کُن چھُنہٕ أمِس توبہٕ کرنُک شعوٗر رۄب دِوان، وانتم لا تشعرون، تٔمِس چھُنہٕ رۄب شعوٗرٕے بخشان۔ تو لہذا یُس رۄب سٕنٛدِ بارگاہُک گۄناہ گار بنہِ، رۄب چھُ دپان، قل یا عبادی الذین اسرفوا علی انفسہم، اے میانہِ محبوب، ژٕ ونُکھ، دپُکھ، اگر تُہۍ گۄناہ چھِ گٔمٕتۍ بارگاہِ رب العزتس اندر، تُہۍ یِیِو میانہِ بارگاہہِ منٛز، مٔنٛگِو مےٚ، تُہۍ کٔرِو منٛگہٕ منٛگ۔ لا تقنطوا من رحمت، نا اُمید مہ گٔژھِو میانہِ رحمت نِش۔ مگر نبی سٕنٛدِ بارگاہُک یُس بے ادب بنہِ، تٔمِس چھُ رۄب کران بیان، ان تحبط اعمالکم وانتم لا تشعرون، چانہِ عملہٕ سارے ضایع، مگر دوٚیِم، بیٚیہِ دِمے نہٕ توبہٕ کرنُک موقعہٕ۔ امہِ کھۄتہٕ بوٚڑ سزا کیٛاہ آسہِ؟ تو لہذا سیدنا صدیق اکبر رضی اللہ تعالیٰ عنہ، أمِس اوس مقصد کہِ مےٚ گژھِ گژھُن رٲضۍ ذاتِ ذوالجلال حضرت اللہ، اور رۄب رٲضۍ کرنہٕ خٲطرٕ اوس یہِ خوب زانان بہتر کہِ مےٚ چھُ رٲضۍ کرُن محمد صلی اللہ علیہ۔ وۄنۍ تیٚلہِ کیٛازِ، اگر بہٕ اَتھ پوینٹس پٮ۪ٹھ لاگہٕ واز پَرُن، تیٚلہِ گژھِ مےٚ سورُے أتٮ۪ن، موضوع روزِ أتی، مگر اَکھ مثال دِمہٕ بہٕ۔ نہ، توتہِ کیٛازِ وۄنۍ تیٚلہِ رۄبن، نہ، أمِس اوس مقصد بہٕ رٲضۍ کرُن، نبی رٲضۍ کرنُک کیٛازِ ووٚنُن نہٕ؟ یہِ گژھِ سوال، یا کٲنٛسہِ ما آسہِ گوٚمُت تہِ سوال، بہٕ چھُس تَوَے یہِ کَتھ دۄہراوان۔ صفس منٛز آسہِ کانٛہہ نفر بِہِتھ، أمِس آسہِ أنٛدرۍ کِنۍ گوٚمُت سوال۔ آیتس منٛز چھُ بیان کہِ رۄب چھُ کران بیان کہِ ابو بکر صدیقن یۄس تہِ عبادت کٔر، مال کٔرٕن خرٕچ، غلام ہیٚتِن مٔلۍ، امہِ پتہٕ کٔرِن آزاد۔ اتھ منٛز اوس مقصد کہِ مےٚ گژھِ رۄب گژھُن رٲضۍ۔ مگر مولوی صٲب چھُ ونان پیٖرِس پٮ۪ٹھ کہِ أمِس اوس مقصد نبی گژھِ گژھُن رٲضۍ۔ یہِ کۄس کتھا یہِ ونان؟ بہٕ ونہٕ تۄہہِ کتھ اکھ۔ رۄب کران بیان، اللہ ورسولہ احق ان یرضوہ۔ رۄب کران بیان، اللہ ورسولہ احق ان یرضوہ۔ خدا تہٕ خداے سُنٛد رسول چھُ حقدار تاکہِ سُے یی رٲضۍ کرنہٕ۔ اگر کانٛہہ گرامر پرن وول آسہِ، سُہ سمجھِ یہِ آیت۔ مےٚ چھِ پتہ، کینٛژن نفرن گوٚو ییٚتٮ۪ن مجلس منٛز یہِ خیال، مےٚ باسان۔ اور ابو بکر صدیقے چھُ مقصد، رۄبے کران بیان، ابو بکر صدیقس چھُ مقصد کہِ مےٚ گژھِ نبی، مےٚ گژھِ خدا گژھُن رٲضۍ۔ مگر أسۍ چھِ ونان، امہِ خٲطرٕ چھُ ضروٗری کہِ گۄڈٕ گژھِ کُس گژھُن رٲضۍ؟ کُس؟ محمد۔ یہِ چھا مےٚ پنٕنۍ کتھ، أمِس خطیبس پنٕنۍ کتھ، کِنہٕ یہِ چھُ قرآن؟ توے چھُ قرآن کران بیان، توے ؤنۍ مےٚ قرآنٕچ آیت، امہِ کہِ تھوڑا موضوع نٮ۪بر کتھ، تاکہِ أسۍ سمجھو یہِ کتھ۔ میانیو عزیزو، اگر أکِس مجلس منٛز أسۍ اکٕے کتھ سمجھو نا، سۄ چھِ سانہِ خٲطرٕ بہتر۔ اگر أسۍ دُنیاہُک تہِ بوزو مگر سمجھ آو نہٕ کِہیٖنۍ، شک روٗد، تیٚلہِ چھُنہٕ ہتر۔ توے سمجھزیو میٲنۍ کتھ۔ رۄب کران بیان قرآنس اندر، واللہ ورسولہ احق ان یرضوہ، خدا تہٕ بیٚیہِ خداے سُنٛد رسول چھُ حقدار تاکہِ سُہ یی رٲضۍ کرنہٕ۔ حتیٰ کہِ اتٮ۪ن گوٚژھ یہِ آسُن، یِم بچہِ دارالعلومن منٛز پران آسن، مولویتس منٛز آسن، یا یِم صرف نحو پران آسن، تِمن کُن چھِ میٲنۍ گُزٲرِش۔ اتٮ۪ن گوٚژھ آسُن یِتھ پٲٹھۍ، اللہ، واللہ ورسولہ احق ان یرضوہما۔ خۄدا تہٕ خۄدا سُنٛد رسوٗل چھُ حقدار تاکہِ تِم یِن رٲضۍ کرنہٕ۔ تِم۔ کیٛازِ ذِکِر کٔژَن ہٕنٛز چھِ؟ ذِکِر کٔژَن ہٕنٛز چھِ؟ برونٛہہ کُن گوٚژھ رۄب، یہِ صیغہٕ گوٚژھ نا، یہِ گوٚژھ تثنیہُک صیغہٕ گژھُن۔ کیٛازِ عربیَس منٛز چھُ واحد تثنیہ تہٕ جمع۔ عربیَس منٛز چھُنہٕ واحد جمع کینٛہہ۔ عربیَس منٛز چھُ واحد، پتہٕ چھُ تثنیہ، پتہٕ چھُ جمع۔ واحدُک صیغہٕ چھُ لگان أکِس سۭتۍ، تثنیہُک صیغہٕ چھُ لگان دۄن سۭتۍ، جمعُک صیغہٕ چھُ لگان دۄیو کھۄتہٕ زیادن سۭتۍ۔ یہِ چھُ علمی نۄقطہٕ اکھ۔ اتٮ۪ن گوٚژھ یہِ آسُن، عربی گرامر مطابق گوٚژھ یہِ آسُن، صرف نحو مطابق گوٚژھ یہِ آسُن، واللہ ورسولہ احق ان یرضوہما۔ خۄدا تہٕ خۄداے سُنٛد رسوٗل چھُ حقدار تاکہِ تِم دۄشوے یِن رٲضۍ۔ اگرے کٲنٛسہِ کانٛہہ عربی تعلیٖم پٔرمٕژ آسہِ نہٕ کینٛہہ، اگر تٔمۍ دُنیٲوی تعلیٖم تہِ پٔرمٕژ آسہِ، انگلش گرامر یا اردو گرامر پوٚرمُت آسن، تتھ منٛز تہِ چھُ یہِ اصوٗل، ییٚمہِ ساتہٕ دۄن ہٕنٛز ذِکِر گژھِ، ییٚمہِ ساتہٕ دۄن ہٕنٛز کتھ گژھِ، برونٛہہ کُن یُس صیغہٕ، برونٛہہ کُن یُس کٲم چھِ، یہِ گژھِ دۄن متعلق بیان گژھٕنۍ۔ مگر رۄب دپان، واللہ ورسولہ احق ان یرضوہ۔ خۄدا تہٕ خۄداے سُنٛد رسوٗل چھُ حقدار تاکہِ سُہ یی رٲضۍ۔ سُہ، یہِ چھا دۄن ہُنٛد صیغہٕ کِنہٕ أکۍ سُنٛد؟ سُہ۔ اگر وۄنۍ آسہِ تِم، یہِ گوٚو زٕ یا دۄیو کھۄتہٕ۔ یعنی اتٮ۪ن میوٗل اسہِ جواب۔ دوٚپُن، اے دُنیاہُک گرامر پرن والیو، انگلش یا اردو گرامر پرن والیو، قاعدٕ چھُ عربیس اندر تہِ تی، رۄب چھُ خوب زانان، بہتر زانان۔ مگر ییٚتٮ۪ن یُس واحدُک صیغہٕ، ذاتہٕ چھِ زٕ، واللہ ورسولہ، اللہ تہٕ بیٚیہِ یِم چھِ زٕ، مگر احق ان یرضوہ، امیُک معنی گوٚو سُے رٲضۍ کرنہٕ، یعنی تُہۍ کٔرِوُن اکھ رٲضۍ، تۄہہِ گژھن دۄشوے رٲضۍ۔ چھُ عربی گرامر، یہِ چھُنہٕ کٲنٛسہِ مولوی سٕنٛز من گھڑت کتھ کینٛہہ۔ توے چھُس بہٕ یہِ کتھ ونان، رۄب کرن بیان، ابو بکر صدیقن یۄس یہِ محنت کٔر، یۄس یہِ مشقت کٔر، یۄس یہِ مال کوٚر خرٕچ، أمِس اوس مقصد مےٚ گژھِ رۄب گژھُن رٲضۍ، مگر رۄب رٲضۍ کرنہٕ خٲطرٕ چھُ ابو بکر صدیق زانان مےٚ چھُ نبی رٲضۍ کرُن، مےٚ چھُ نبی رٲضۍ کرُن۔ توے گوٚو یہِ فدا۔ ییٚمہِ اینگلہٕ أسۍ وٕچھو، ییٚمہِ اینگلہٕ أسۍ وٕچھو، یہِ اوس دَپان، کیٛاہ چھُ مقصد میٲنِس نبیَس؟ توے کیٛاہ ووٚن أمۍ؟ اَکہِ دۄہ کوٚر عرض، اَکہِ دۄہ کوٚر تھوڑا اِشارٕ میٲنۍ نبیَن۔ دوٚپُن، یہِ بلالٕے گوٚژھ آزاد گژھُن۔ ہاں، یہِ بلال گوٚژھ آزاد۔ ابو بکر صدیقس گٔے کنن یہِ کتھ تہٕ یہِ ووٚتھ، دوٚپُن، نہ حظ میانہِ نبی، کرُن چھُے ژےٚ، بہٕ دِمہٕ پونٛسہٕ گٔے میٲنۍ، کٲم چھے کرٕنۍ ژےٚ۔ یعنی بہٕ حظ تھاوے ذمہٕ دٲری ژےٚ، پانہٕ تہِ ما گژھِ ہے، پانہٕ تہِ ما گژھِ ہے۔ کیازِ یہِ چھُ میٲنِس نبیَس مقصد، یہِ چھُ میٲنِس نبی سُنٛد یژھُن، یہِ چھُ میٲنِس نبی سُنٛد چاہت۔ میانہِ نبی، کر حظ ژٕ بہٕ تہِ کتھ، کر حظ ژٕ بہٕ تہِ سودا۔ بزبانِ حال ونوس یی، زن تہِ آسہِ یارن منٛز اشارس منٛز، یارو، ژٕ چھُکھ ونان کر کتھ، مگر پونٛسہٕ چھُنہٕ۔ دوٚپنس، میانہِ نبی، بہٕ کمہِ خٲطرٕ؟ یہِ چھِ بزبانِ حالٕچ کتھ۔ میانہِ نبی، بہٕ کمہِ خٲطرٕ؟ پروانے کو شمع، بلبل کو پھول، بس صدیق کے لیے ہے اللہ کا رسول بس۔ میانہِ نبی، بہٕ چھُس دۄہ رات، بہٕ چھُس صبح و شام، بہٕ چھُس ہر ساتہٕ، مےٚ مقصدٕے چھُ یی، مےٚ گژھِ نبی رٲضۍ گژھُن۔ ادٕ مےٚ پیٚتن وۄنۍ پنُن پان تہِ کٕنُن، مےٚ پیٚتن عیال تہِ کرُن چانہِ موٗجوٗب قربان۔ بہٕ چھُسے نہٕ ٲخٕر زمان کٮ۪ن عاشقن ہیوٗ۔ بہٕ چھُسے سُہ عاشق، عاشقن منٛز اول نمبر سیدنا صدیقی، صحابین منٛز اول نمبر سیدنا صدیقی، حضرت سیدنا صدیقی۔ مال خرٕچ والٮ۪ن منٛز تہِ گۄڈٕنیُک اول نمبر حٲصِل کٔمِس؟ سیدنا صدیقی۔ ہر ییٚمہِ اعتبارٕ وٕچھو، چھُ صدیق اکبرٕے زانان۔ کیٛاہ چھُ ذاتِ مقدس محمد رسول اللہ؟ کیٛاہ چھُ عشق؟ عشقِ محمد رسول اللہ صلی اللہ علیہ۔ شمہٕچ قدر پونپُر زانہِ، مُشک کیٛاہ زانہِ؟ پونپرٕنۍ گتھ۔ شمہٕچ قدر چھُ سُے پونپُر زانان یُس صُبحٲے نیران چھُ یا یُس ہر وقتہٕ چھُ آسان ییٚتھۍ تلاشس منٛز کہِ مےٚ گوٚژھ کُنہِ جایہِ شمع میلُن۔ مگر یِم عقلہِ سۭتۍ کٲم، عقلہِ سۭتۍ فٲصلہٕ کرن وٲلۍ چھِ آسان، تِم چھِ دپان، یہِ چھُ گوٚمُت پاگل۔ کُس؟ پروان چھُ گوٚمُت اتی دزِ۔ مگر یُس یہِ پروان چھُ آسان، چھُنہٕ دٮ۪ماغ سۭتۍ آسان سونٛچان، یہِ چھُ دِلہٕ سۭتۍ آسان۔ کیٛازِ؟ محبتُک مرکز تہٕ محور چھُ دِل۔ یہِ چھُنہٕ دٮ۪ماغ، یہِ چھُنہٕ دٮ۪ماغ، یہِ چھُ دِل۔ ییٚمِس دِلس اندر یہِ ژونٛگ روشن گوٚو، ییٚمِس دِلس اندر یہِ زٕژ ترٛٲو رۄبن، اور یہِ بیٚیہِ چھُ عشق سُہ اکھ چیٖز اکھ، یہِ چھُنہٕ اِنسانس پننِس اختیارس منٛز۔ یعنی کانٛہہ اِنسان دَپہِ، بہٕ تہِ بنہٕ ہا عاشقِ رسول، یہِ گژھِ نہ نبی تہِ یژھُن، یہِ گژھِ نہ رۄب تہِ یژھُن، یُس فدا گژھِ بر ذاتِ محمدُر۔ یہِ چھُ نبی سُنٛد محبت بساوُن دِلس اندر۔ یہِ گژھِ سُہ دِل تہِ اتھ قٲبِل، یہِ گژھِ سُہ دِل تہِ اتھ قٲبِل۔ یہِ چھُنہٕ چٲنِس تہٕ میٲنِس بسس اندر کہِ بہٕ بنہٕ ہا، مگر رۄب گژھِ یژھُن۔ توے چھِ أسۍ دپان، اے عشقِ مصطفیٰ ہمدم مےٚ ژٕے، بووُتھ یہِ رازدارن مےٚ تہِ سۄے کتھا۔ ییٚمہِ سوز و ساز، یُس مےٚ نعتِ شریف پوٚر، ییٚمہِ سوز و سازٕچ مِلوَن چٲنِس رفیٖقِ غارس، تمہِ سوز أنٛدرٕ اکھ ذر للہ عطا کرکھ۔ یہِ گژھِ عطا گژھُن، یہِ گژھِ نبی یژھُن، یہِ گژھِ رۄب یژھُن۔ یہِ چھُنہٕ پننِس اختیارس منٛز۔ تو بہرحال میانیو عزیزو، أمِس سیدنا ابو بکر صدیق رضی اللہ تعالیٰ سٕنٛز شان کرن بیان پانے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی یُس یہِ ابو بکر صدیق چھُ رضی اللہ تعالیٰ عنہ، أمِس چھُ مقام بخشان محمد عربی صلی اللہ علیہ وسلم۔ حضرت عبداللہ ابن عمر کرن بیان، فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، عن ابن عمر رضی اللہ تعالیٰ عنہ ان رسول اللہ صلی اللہ علیہ وسلم قال لأبی بکر انت صاحبی علی الحوض وصاحبی فی الغار۔ عبداللہ ابن عمر کرن بیان، ترمذی شریفٕچ روایت، یۄس صحیح روایت چھےٚ، صحیح درجٕچ روایت چھےٚ۔ یہِ کرن بیان، ابن عمر کرن بیان، فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم لأبی بکر انت صاحبی علی الحوض، یِہوٚے آسہِ مےٚ حوضِ کوثرس پٮ۪ٹھ سۭتۍ۔ کُس؟ نہ، ہُشار روٗزِو حض۔ یہِ چھُ عشقُک مقام دِوان وۄنۍ محمد رسول اللہ۔ أمۍ بنوو دُنیاہَس اندر مقصد، مےٚ گژھِ رٲضۍ گژھُن محمدُر۔ مگر نبیَن دیُتنَس واپس جزا۔ دوٚپنَس، اے ابو بکر، ژےٚ کوٚرُتھ ییٚتہِ نبی، نبی، ژٕ روٗدُکھ صُبحَس تہِ کران نبی، نبی، ژٕ روٗدُکھ شامَس تہِ کران نبی، نبی۔ ییٚمہِ ساتَس عیالَس منٛز اوسُکھ، تَتہِ تہِ اوسُے نہٕ عیالُک کانٛہہ خیال، تَتہِ تہِ اوسُے آسان نبی سُنٛدُے خیال۔ ییٚمہِ ساتَن آرام اوسُکھ ترٛاوان، تَتہِ تہِ اوسُے نبی سُنٛدُے خیال آسان۔ یعنی چون جلوت، چون خلوت، اَتھ منٛز اوس بٔسِتھ خیالِ محمدُر، اَتھ منٛز اوس نبی سُنٛد خیال۔ مگر وۄنۍ دی جزا محمد رسول اللہ۔ دُنیہٕکۍ لُکھ ؤنۍتن کیٛاہ ؤنۍتن، دُنیہٕکۍ لُکھ، دُنیہٕکۍ تِم مردوٗد ؤنۍتن کہِ نعوذ باللہ من ذالک، ابو بکر صدیق، أمۍ یہِ ہسا چھُ غاصب، نعوذ باللہ من ذالک، أمۍ ہسا کھیوٚو حق، نعوذ باللہ من ذالک، خاکم بدہا۔ تِم دیٖتن کم کم الزام دِیِن سیدنا صدیق اکبرس، مگر میٲنۍ ٹٲٹھۍ نبیَن فرموو، دوٚپُن، انت صاحبی علی الحوض۔ ییٚلہِ بہٕ حوضِ کوثرس پٮ۪ٹھ آسہٕ، تَتٮ۪ن تہِ آسٮ۪م سٲتھی ابو بکر صدیق، تَتہِ تہِ آسٮ۪م سٲتھی ابو بکر صدیق۔ انت صاحبی فی الغار۔ یِہوٚے چھُم غارِ ثورس اندر تہِ سٲتھی۔ یِہوٚے اوسُم غارِ ثورس منٛز تہِ سٲتھی، یِہوٚے آسٮ۪م کتہِ؟ حوضِ کوثرس پٮ۪ٹھ سٲتھی۔ بہٕ دَپَس، میانہِ نبی، یہِ کیٛازِ کوٚرُتھ ژےٚ بیان حوضِ کوثرس پٮ۪ٹھ آسٮ۪م سٲتھی ابو بکر صدیق؟ دوٚپُن، بوز، شاید بزبانِ حال زن یِہوٚے آواز یِوان۔ دپان، یہِ چھِ اکھ پہچان اکھ۔ یِم ییٚتہِ ابو بکر صدیقس مخالف آسن نا، تِم روزن حوضِ کوثرس نِش دوٗر، کیازِ تتہِ آسہِ ابو بکر صدیق۔ نعوذ باللہ۔ تِم آسن تتہِ تہِ دوٗر۔ کیازِ تِم روٗدۍ ییٚتہِ کٔمِس خلاف؟ حضرت ابو بکر صدیقس خلاف۔ تتہِ آسن سیوٚد ابو بکر صدیقٕے۔ وۄنۍ کِتھ پٲٹھۍ گژھِ دٲخلہٕ تِم تتٮ۪ن؟ وۄنۍ کِتھ پٲٹھۍ چٮ۪ن تِم حوضِ کوثرٕچ ترٛیش، ییٚتٮ۪ن ابو بکر صدیق برونٛہہ کنہِ؟ تِمن ہے موٗڈٕے گژھِ خراب تمہِ دۄہ، گژھکھ نا؟ تِمن ہے بُتھِس گیٚنۍ کھسہِ، تِمن ہے ڈٮ۪کس گیٚنۍ کھسہِ تمہِ دۄہ۔ کمن؟ یِم کٔمِس آسن بُرٕ بلہٕ ونان؟ حضرت ابو بکر صدیق رضی اللہ، مےٚ کٔر نہٕ ییٚتٮ۪ن کانٛہہ جماعت، کُنہِ جماعتس کُن اشارٕ کینٛہہ، نہ کٲنٛسہِ فردس کُن۔ بہٕ چھُس دپان یُس آسہِ، جو کوئی بھی ہوگا۔ مےٚ کوٚر نہ کُنہِ جماعتس کُن اشارٕ، نہ کُنہِ فرقس کُن اشارٕ، یاد تھٲیزیو، چاہے جو بھی ہوگا، سُہ ہیٚکہِ نہٕ حوضِ کوثرس پٮ۪ٹھ وٲتِتھ۔ کیازِ؟ تتہِ کُس آسہِ صاحب نبی رحمتس؟ صاحب یعنی گوٚو سٲتھی، کُس آسٮ۪س؟ سیدنا ابو بکر۔ یعنی نبی رحمتن دیُت تِمن لوٗکن جواب، أسۍ ہے مانان چھِ، سون نبی غٲب چھُ زانان، چھُنہ زانان؟ سون نبی زانان جنتس کُس گژھِ، جہنمس کُس گژھِ، چھُنہ زانان؟ توے چھُ میون نبی تہِ زانان، ٲخر زمانس منٛز ما گژھن کینٛہہ لُکھ کھڑا، تِم ما آسن أمۍ سٕے گۄڈٕنِکِس یارس خلاف، تِم ما آسن أمۍ سٕے مُتعلق بُرٕ بلہٕ ونان۔ لہذا تھوُن تِمن 1500 ؤری برونٛہہ جواب دِتھ یا 1450 ؤری برونٛہہ جواب دِتھ۔ دوٚپنکھ، اے نادانا، تۄہہِ مےٚ آسِوا تَمہِ دۄہ کانٛہہ جواب دِنہٕ خٲطرٕ؟ نہ آسِوا۔ مگر تۄہہِ ہا تھٲووٕ جواب دِتھ پانے محمد۔ اگر تُہۍ ابو بکر صدیق سٕنٛدۍ چھِو نہٕ کینٛہہ، تٔمۍ سٕنٛدۍ محب چھِو نہٕ کینٛہہ، تٔمِس بُرٕ بلہٕ چھِو ونان، تیٚلہِ بوٗزِو از زبانہِ محمد رسول اللہ، مےٚ آسِوٕ سُے یار حوضِ کوثرس پٮ۪ٹھ سۭتۍ۔ مےٚ ووٚن نا تِمن پانے جواب۔ کُس کُس یژھان مےٚ گوٚژھ حوضِ کوثر دیُن محمد رسول اللہ؟ اتھ تُلِو تھوٚد، بلکہِ اوس ساتہِ حسن۔ سٲری چھا یژھان؟ امہِ خٲطرٕ فرموو نبی رحمتو کہِ مےٚ آسہِ تمہِ دۄہ سۭتۍ کُس؟ ابو بکر۔ گوٚو لہذا اسہِ کُہُنٛد چھُ بنُن؟ صدیق سُنٛد رضی اللہ تعالیٰ عنہ۔ ییٚلہِ أسۍ نبی صٲبنِس أمِس گۄڈٕنِکِس یارٕ سُنٛد بنو، اَسہِ چھُ سارنٕے صحابن ہُنٛد بنُن، سارنٕے صحابن ہُنٛد بنُن۔ اَسہِ چھُنہٕ کٕہٕنۍ صحابی یَلہٕ ترٛاوُن۔ ہر کٲنٛسہِ صحابیَس چھِ اَسہِ تھپھ کرٕنۍ، ہر کٲنٛسہِ صحابی سُنٛد محبت چھُ پننِس دِلس اندر۔ وۄنۍ نہٕ صحابین ہُنٛدُے یوت کینٛہہ، اَسہِ چھُ اہلِ بیتن ہُنٛد محبت دِلن منٛز۔ تِکیازِ فرمو محمد رسول اللہ، بس ٲخری کتھ، ٹایم ووت۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، صحابی چھِم تارکن ہٕنٛدۍ پٲٹھۍ۔ صحابی چھِم، مگر اہل بیت چھِم ناو۔ تِتھے پٲٹھۍ کسفینۃ نوح، یِتھ پٲٹھۍ نوح علیہ السلام سٕنٛز ناو ٲس۔ یِم نوح علیہ السلام سٕنٛزِ ناوِ منٛز سوار گٔے، تِمو لوٚب تار، تِمو لوٚب۔ لہذا یِمن اہلِ بیتن ہُنٛد محبت دِلس اندر آسہِ، تِمے لبن۔ مگر سۭتۍ گژھن کَنہِ کَنہِ کَمہِ گاشہِ پکٕنۍ؟ تارکن ہٕنٛدِ گاشہِ گژھن یہِ ناو پار۔ تارک کم چھِ؟ گوٚو سانہِ خٲطرٕ چھِ ناو اہلِ بیت رسول صلی اللہ، عترت رسول صلی اللہ علیہ۔ اَسہِ چھُ اتھ ناوِ تھپھ کرٕنۍ، تیٚلہِ ہٮ۪کو نجات۔ مگر اتھ چھِ وۄنۍ ضروٗرت کمِچ؟ گاشِچ، لایٹہِ ہٕنٛز۔ سُہ گاش دیُت قرار محمد عربی، فرمووُکھ سُہ گاش گژھِ تارکن ہُنٛد آسُن۔ کمن تارکن ہُنٛد؟ صحابن ہُنٛد۔ تو لہذا أسۍ چھِ الحمدللہ اہل سنہ والجماعت، أسۍ چھِ صحابن ہُنٛد محبت تہِ تھاوان دِلس اندر، أسۍ چھِ اہلِ بیتن ہُنٛد محبت تہِ دِلس اندر۔ اَسہِ گژھِ اللہ تعالیٰ یِم دۄشوے محبت ہٮ۪تھ دُنیا منٛزٕ نیُن، سۄے چھِ سانہِ خٲطرٕ نجاتٕچ وتھ۔ تو بہرحال میانیو عزیزو، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ دوٚیِم حدیث، فرمووُکھ تِمن أمِس ابو بکر صدیقس متعلق فرمووُکھ، یُس تہِ کانٛہہ نبی دُنیاہس اندر آو، قال رسول الله صلى الله عليه وسلم: ما من نبي إلا وله وزيران من أهل السماء ووزيران من أهل الأرض۔ فرمووُکھ، یُس تہِ کانٛہہ نبی دُنیاہس اندر آو، از آدم تا عیسیٰ، از آدم تا عیسیٰ، یِم تہِ نبی آے، تِمن ٲسۍ دُنیاہس اندر تہِ وزیٖر، تِمن ٲسۍ زٔمیٖنس منٛز تہِ وزیٖر تہٕ آسمانن منٛز تہِ۔ وزیٖر کٔمِس آسان؟ بادشاہس۔ چھُنہ وزیٖر آسان بادشاہس؟ تِم ٲسۍ پننہِ پننہِ وقتہٕ بادشاہ۔ کم؟ نبی ٲسۍ پننہِ پننہِ وقتہٕ۔ لہذا ٲسۍ تِمن وزیٖر زٔمیٖنس منٛز تہِ تہٕ آسمانن منٛز تہِ۔ فأما وزير من أهل السماء جبريل وميكائيل۔ وۄنۍ آو ٲخرس پٮ۪ٹھ محمد رسول اللہ۔ یہِ کُس فرماوان؟ محمد عربی صلی اللہ علیہ، حضرت محمد مصطفیٰ صلی اللہ علیہ کرن بیان، فرماوان، وۄنۍ ہا آو ٲخرس پٮ۪ٹھ محمد عربی، تاجدار انبیاء جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ تہِ ہا چھِ دُنیاہس اندر تہِ، زٔمیٖنس منٛز تہِ وزیٖر تہٕ آسمانن منٛز تہِ، آسمانن منٛز چھُم وزیٖر۔ فجبريل وميكائيل عليه السلام۔ آسمانن ہٕنٛدۍ زٕ وزیٖر چھِم حضرت جبریل تہٕ حضرت میکائیل علیہ السلام۔ وأما وزير من أهل الأرض فأبو بكر وعمر۔ فرمووُکھ، دُنیاہس منٛز چھِم، زٔمیٖنس منٛز چھِم زٕ وزیٖر۔ گۄڈٕنیُک وزیٖر حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ تہٕ دوٚیِم وزیٖر حضرت سیدنا فاروق اعظم رضی اللہ تعالیٰ۔ لہذا چھُ سانہِ خٲطرٕ یِہوٚے مثال، روضہ پاکس اندر چھُ بادشاہ تشریف تھٲوِتھ۔ باقی نبی ٲسۍ پننہِ پننہِ وقتہٕ خٲطرٕ بادشاہ، مگر بادشاہن ہُنٛد بادشاہ چھُ محمد رسول اللہ۔ چھُنہٕ حض؟ تمام عالمن ہٕنٛز بادشاہی چھُ ربن عطا کٔرمٕژ جناب محمد۔ تہٕ لہذا چھُ دُنیاہس اندر آسمان منٛز وزیٖر سیدنا جبریل امین تہٕ حضرت سیدنا میکائیل علیہ السلام۔ تہٕ زٔمیٖنس منٛز چھِ زٕ وزیٖر، سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہ تہٕ سیدنا عمر فاروق، حضرت سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ توے چھُ روضہ پاکس اندر بادشاہ تشریف تھٲوِتھ، 18,000 عالمن ہُنٛد آغہٕ تشریف تھٲوِتھ، سۭتۍ چھِس تتہِ تِمے زٕ وزیٖر، چھِس نہ حض؟ سۭتۍ چھِس تتہِ تِمے زٕ وزیٖر، سیدنا ابو بکر، سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ اُمتس چھُ سبق، کائناتس چھُ سبق یِہوٚے کہِ وُنہِ تہِ چھُ بادشاہ چلاوان محمد رسول اللہ۔ وُنہِ تہِ چھِ یِتھ پٲٹھۍ وزیٖر چھِ بادشاہس مشورٕ دِوان، تہٕ مشورٕچ چھَنہٕ سٲنِس نبیَس ضروٗرت کینٛہہ، مگر یہِ چھُ اکھ اصوٗل اکھ۔ بیٚیہِ چھُس دوٚیِم وجہ شاید یہِ تہِ، أمۍ آیہِ ابو بکر صدیق، فاروق اعظم رضی اللہ تعالیٰ عنہ، تۄہہِ کوٚروٕ پنُن مال، جان، اولاد فدا، مگر سۭتۍ سۭتۍ آسن تۄہہِ دُشمن تہِ واریاہ۔ ہاں، دُشمن تہِ آسن۔ لہذا چھُو روضہ پاکس منٛز تۄہی مےٚ سۭتۍ روزُن۔ تِم گژھن اتہِ تہِ ذلیل کم، یِم حضرت شیخینن ہٕنٛدۍ دُشمن آسن۔ وۄنۍ نہٕ ابو بکر صدیق سُنٛدُے یوت دُشمن، سیدنا فاروق اعظم سٕنٛدۍ دُشمن آسن، ابو بکر صدیق سٕنٛدۍ یِم دُشمن آسن، تِمن روضہ پاکس منٛز واتن، تِمن گژھِ اتہِ تہِ گانگل گژھٕنۍ، تِمن گژھِ اتہِ تہِ رسوٲیی گژھٕنۍ۔ کیازِ اتہِ تہِ کرِ تُہنٛزٕے سلام قبول رسول رحمت، اتہِ تہِ کرِ تُہنٛزٕے حٲضری قبول میون آغہٕ، یُس ابو بکر صدیق سُنٛد محب آسہِ۔ یہِ کتہِ چھُ مُمکِن؟ یہِ کتہِ چھُ مُمکِن؟ یہِ نہٕ مُمکِنٕے چھُنہٕ۔ اکھ شخص گُزارِ سلام نبی سٕنٛز بارگاہہِ اندر، مگر یِم تتٮ۪ن تشریف تھٲوِتھ چھِ، تِمن مُتعلق آسہِ غلط عقیدٕ۔ پتہٕ کرِ نبی تُہُنٛد قبوٗل؟ یہِ نہٕ چھُنہٕ مُمکِنٕے، یہِ نہٕ چھُنہٕ مُمکِنٕے، یہِ نہٕ چھُنہٕ مُمکِنٕے۔ تتہِ چھِنہٕ ٹوَل پانس سۭتۍ تھٲومٕتۍ۔ اتہِ تہِ گژھِ جاء الحق وزهق الباطل ان الباطل كان زهوقا۔ اتہِ تہِ گژھِ أمِس یِم دۄشوے حق یار گژھن سۭتۍ آسٕنۍ۔ اتہِ تہِ گژھِ نہٕ بٲطلس، بٲطل گژھِ نہٕ اتٮ۪ن تہِ کھڑا گژھُن، بٲطل گژھِ اتہِ تہِ نیست و نابود گژھُن۔ توے میانیو عزیزو، وۄنۍ چھُنہٕ میون ابو بکر صدیق یارِ غارٕے یوت کینٛہہ، وۄنۍ بنیو یہِ یارِ مزار۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہرحال، یہِ بوٗز تۄہہِ، یہِ یارِ مزار کِتھ پٲٹھۍ بنیو، یہِ بوٗز تۄہہِ پٔتمِس خطبس اندر کہِ یہِ ٲس نہٕ ابو بکر صدیقس وۄنۍ پننُے یوت مرضی۔ اتھ پٮ۪ٹھ ما تُلہِ ہے ٲخر زمانُک کانٛہہ شخص اوٚنٛگُج، یہِ اوس وقتُک خلیفہٕ، أمۍ اوس گۄڈَے تھوٚومُت یہِ قرارداد پاس کٔرِتھ۔ تۄہہِ چھُو تران کتھ فکرِ؟ أمۍ اوس شاید ایز اے خلیفہٕ گۄڈٕنیتھٕے تھوٚومُت یہِ قرارداد پاس کٔرِتھ، او ییٚلہِ بہٕ انتقال کرو تہٕ مےٚ کٔرۍزیو دفن کتہِ؟ أتھۍ روضے پاکس اندر۔ یِمو اوس شاید ظُلمن یہِ چیٖز وننہٕ آمُت، یِمو اوس زورٕ سان یہِ حُکم ٹھوسنہٕ آمُت۔ نہیں، أمۍ فرموو پننٮ۪ن یارن، دوٚپنکھ، امہِ پتہٕ چاہت چھِ میٲنۍ، چاہت چھِ میٲنۍ، مگر زبان گژھِ تُہنٛز۔ اجازت مٔنٛگزیو، اجازت مٔنٛگزیو میٲنِس نبی رحمتس صلی اللہ علیہ وسلمس۔ تہٕ یار حض چھِ دپان، بہٕ گژھٕ ہا اتہٕ ہا یارس نِش۔ بہٕ آسو آرامِ شریفس اندر، بہٕ آسو آرام ترٲوِتھ، بہٕ آسہٕ سورُے بوزان، بلکہِ بہٕ آسہٕ پانے یہِ کتھ ونان۔ مگر چونکہ شریعتُک لباس، شریعتُک لباس گژھِ نہٕ تار تار گژھُن، شریعتی طور آسہِ مےٚ انتقال کوٚرمُت، لہذا ہٮ۪کہٕ نہٕ بہٕ تَمہِ ساتہٕ بظٲہِر پانہٕ ؤنِتھ، زبان گژھِ تُہُنٛد آسٕنۍ۔ اگر اتھ، نہ حض، اسہِ وَن اشارٕ کیٛاہ میلہِ؟ یہِ بوٗز تۄہہِ، مگر چونکہ بیٚیہِ کَرٕ بہٕ رِپیٖٹ۔ اہن حض، اشارٕ کیٛاہ میلہِ؟ اسہِ تھاو گۄڈَے ؤنِتھ۔ فرمونکھ، اگر دروازٕ یَلہٕ گوٚو، اگر روضہ شریفُک دروازٕ یَلہٕ گوٚو، تیٚلہِ نیٖزیوم اندر تہٕ أتی کٔرۍزیوم دفن تہٕ أتی ترٛاوٕ بہٕ آرام نبی رحمتس نِش صلی اللہ علیہ۔ مگر اگر نَے دروازٕ یَلہٕ گوٚو، تیٚلہِ نہٕ کینٛہہ۔ گوٚو، یہِ اوس نہٕ کانٛہہ ٹھوسنہٕ آمُت یہِ بزوز کُنہِ زورس پٮ۪ٹھ کینٛہہ، کُنہِ طاقتہٕ کِس بُنیادس پٮ۪ٹھ کینٛہہ، نَے۔ تُہۍ ؤنۍزیو، تُہۍ کٔرۍزیو عرض دربارگاہِ محمد رسول اللہ۔ لیکن ییٚلہِ پتہٕ تِمو عرض کوٚر، اکھ گوٚو دروازٕ کِواڑِ مبارک تہِ یَلہٕ، دروازٕ شریف تہِ گوٚو یَلہٕ، دوٚیِم کیٛاہ گوٚو؟ ادخل الحبیب الی الحبیب، حبیب أنِو نا، حبیب أنۍوُن حبیبس نِش۔ تہٕ مگر بیٛاکھ اکھ کتھ کرٕ بہٕ عرض ٲخرس پٮ۪ٹھ، بس یۄس نہٕ مےٚ اوترٕ ؤنۍ کینٛہہ، سُہ گوٚو یہِ کہِ دپان ہر کانٛہہ انسان چھُ توٚتُے واتان، جسدِ خٲکی چھُ انسانس، چھُنا؟ یہِ جسم کیٛاہ چھُ؟ خٲکی جسم چھُنہٕ حض؟ خٲکی جسم چھا؟ سارنٕے چھا خٲکی جسم؟ سارنٕے چھا؟ سارنٕے چھُ اَسہِ خٲکی جسم۔ یِم تہِ بشریت کِس لباسس منٛز چھُ، اَسہِ چھُ خٲکی جسم۔ یہِ خاک میٚژِ مۄٹھ چھُ واتان توٚتُے، ییٚمہِ جایہِ ہٕنٛز امانت، ییٚمہِ جایہِ ہٕنٛز امانت آسہِ۔ مگر نۄقطہٕ اکھ وَنو بہٕ، یہِ کِژھ اہم کتھا چھِ، یہِ کِژھ مُبارکٕچ کتھا چھِ، یہِ کِژھ لولہٕ بٔرٕژ کتھا چھِ۔ بظٲہِر چھُ جسمِ ناز نبی رحمتن صلی اللہ علیہ، حقیقت زانہِ رب العالمین ہے کیا مصطفیٰ۔ یہِ ہیوٚک نہٕ جبریٖلن تہِ ؤنِتھ، یہِ ہیوٚک نہٕ ابوبکر صدیقن تہِ پہچٲنِتھ، مگر بظٲہِر چھُ جسم مبارک محمد عربی۔ یہِ اوس نا بشریتُک لباس؟ ییٚتٮ۪ن اَمہِ لباس خٲطرٕ میٚژِ مۄٹھ چھِنہ اَننہٕ آمٕژ ییٚمہِ زٔمیٖنہِ منٛز، تٔتی چھِ آمٕژ میٚژِ مۄٹھ اَننہٕ ابوبکر صدیق سٕنٛدِ خٲطرٕ تہِ۔ ہے، ہے، ہے۔ کوتاہ کرہن ژٕ ابوبکر نبیَس نِش جُدا؟ وقت کے غاصبا۔ کوتاہ کرہن ژٕ جُدا ابوبکر صدیق نبی رحمتس نِش؟ یِمن دۄشوٕنی یارن خٲطرٕ ییٚلہِ میٚژِ مۄٹھ چھُ اَننہٕ آمُت، یہِ چھُ آمُت اَمے أکسٕے زٔمیٖن پٮ۪ٹھ اَننہٕ، أکسٕے جایہِ اَننہٕ۔ تَوَے وٲتۍ ترٛٮ۪شوَے یار أکسٕے جایہِ۔ ہاں، تَوَے وٲتۍ ترٛٮ۪شوَے یار أکسٕے جایہِ۔ کیٛازِ امانت ووت برابر، امانت گوٚو حوالہٕ پننہِ زٔمیٖنہِ۔ دوٚپُس، اے زٔمیٖن، یہِ اوس چون امانت، یہِ آو امانت دارس امانت حوالہٕ کرنہٕ۔ دُنیا گٔژھتن کُنُے، یِم کٔرتن ابوبکر صدیقس نبیَس نِش جُدا، مگر سُہ ہیٚکہِ نہٕ جُدا گٔژھِتھ۔ یہِ چھِ خمیٖر اَکے زٔمیٖنہِ ہٕنٛز، یہِ چھِ خمیٖر اَکے جایہِ ہٕنٛز۔ اور اتھ جایہِ، امہِ جایہِ ہُنٛد مقام کیٛاہ چھُ؟ یِم کمہِ کھۄتہٕ مانان ژٕ افضل؟ یہِ چھا کعبہٕ کھۄتہٕ افضل؟ کعبہٕ چھَنہٕ کتھٕے۔ یتھ جایہِ تشریف تھٲوِتھ چھُ محمد، بہٕ چھُس دعویٰ سان یہِ کتھ ونان سوشل میڈیاہس پٮ۪ٹھ، یہِ چھَنہٕ کتھٕے کعبہٕ کھۄتہٕ افضل آسہِ، نہیں۔ یۄس جاے، یۄس زٔمیٖن مُقدس لٔگِتھ چھُ وجوٗدِ نازس سۭتۍ محمد رسول اللہ، یتھ قبرِ شریفس منٛز تشریف تھٲوِتھ چھُ محمد رسول اللہ، سُہ جاے چھِ کعبہٕ کھۄتہٕ تہِ افضل، عرشِ عظیٖم کھۄتہٕ تہِ افضل۔ یہ خالی بریلویوں کا عقیدہ نہیں ہے، یہ دیوبندیوں کا عقیدہ ہے۔ یُس تِمو پننہِ کِتابن منٛز لیوٚکھمُت چھُ۔ سُہ زٔمیٖن مُقدس، یتھ زٔمیٖن پاکس اندر تشریف تھٲوِتھ چھُ محمد رسول اللہ۔ سُہ قبرِ شریف، یتھ منٛز تشریف تھٲوِتھ چھُ میون تاجدار۔ جناب محمد رسول اللہ۔ سۄ زٔمیٖن چھےٚ کعبہٕ کھۄتہٕ تہِ افضل، عرش عظیٖم کھۄتہٕ تہِ۔ توے ییٚمہِ ساتن بس ٹایم ووت وۄنۍ، بس ٲخری کتھ۔ ییٚمہِ ساتن یِتھ پٲٹھۍ سارنٕے مومنن ہُنٛد روح چھُ پرواز کران، ییٚلہِ انتقال چھُ کران اکھ مومن، تِم چھِ علیین منٛز چھُ تِمن تِہُنٛد مقام روزان۔ تِمن چھُ سبز جانور رب بناوان، یِہُنٛد گُزر جنتن منٛز چھُ آسان، یِہنٛدِ خٲطرٕ سۄنہٕ سٕنٛدۍ آلۍ چھُ بناوان ربِ کائنات۔ تِم چھِ تِمنٕے آلٮ۪ن منٛز روزان۔ امی اعتبار تُجوکھ یہِ روحِ مقدس تہِ، یہِ واتناووکھ آسمانن منٛز۔ ییٚلہِ میٲنۍ نبیَن تشریف نیوٗ ییٚمہِ دُنیا منٛز، یہِ روحِ مبارک تہِ تُجویوکھ، یہِ تہِ واتناوو فرشتو آسمانن منٛز۔ مگر اتھ لایق وٕچھُکھ نہٕ آسمانس منٛز جایی۔ دوٚپُکھ، اتھ گژھِ تِژھ جاے آسٕنۍ ییٚتٮ۪ن یُتھ عظیٖم روح تھاوون، روحِ مبارک محمد رسول اللہ۔ توے میوٗل ساروی جایو پٮ۪ٹھ جواب۔ ربن دوٚپ، فرمونکھ، اے فرشتو، کیٛاہ چھِو ژھاران؟ دوٚپُن، ربا، أسۍ ہا ژھاران تِژھ جاے، یتھ جایہِ عظیٖم تاجدار سُنٛد روحِ مبارک تھاوون۔ ربن دوٚپُنکھ، مےٚ نہ چھِنہٕ یِژھ جایی بنٲومٕژ کانٛہہ۔ لہذا یہِ تُلِو، یہِ روحِ مبارک، یہِ ترٛٲیِو نبی صٲبنِسٕے وجوٗدِ مقدس منٛز واپس۔ اَمہِ خٲطرٕ چھُ اَکُے وجوٗد، سُہ گوٚو وجوٗدِ پاکِ محمد۔ سُے چھُ اَتھ قٲبِل۔ لہذا میون نبی چھُ زِندٕ۔ فنبی اللہ حی یرزق۔ بس میون نبی چھُ زِندٕ، بیٚیہِ چھُ تٔمِس رب رزق تہِ دِوان۔ تو بہرحال میانیو عزیزو، یتھ جایہِ ییٖژاہ عظمت، یہِ چھِ عرش عظیٖم کھۄتہٕ تہِ تھٔز، تمے جایہِ چھُ ربن میٚژِ مۄٹھ تُجمُت، تتھ چھُن بنومُت وجوٗدِ پاکہِ سیدنا صدیقِ اکبر رضی اللہ تعالیٰ عنہ۔ بیٚیہِ کرکھ أہنٛدِس شانس منٛز گُستٲخی، اللہ تعالیٰ دِیِن ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ یا نبی سلام علیک۔